أکِس قبر کٔرِتھ۔ اَتھ قبرِ چھُ سٲل دِوان مظلوٗمِ کربلا۔ کیٛازِ نوزُک بدن چھُنا جناب علی اصغر؟ دَپان أمِس گٔژھٕم نہٕ کٔنۍ سَنٕنۍ، أمِس گٔژھٕم نہٕ کٔنۍ سَنٕنۍ۔ دَپان ییٚلہِ قبرِ منٛز تھووُن، کھۄرو کِنۍ آس میٚژ ترٛاوان ترٛاوان اَتھ بٕتھِس نِش کٔرنَس نظرا۔ ہے دوٚپنَس، ہے اصغرا، ووٚنُم وۄنۍ حظ گوٚو مےٚ تھٲیِتھ جِگرَس داغ، مےٚ تھٲیِتھ جِگرَس داغ۔ ہے اصغر پوٚترا، ہے مےٚ نہ بَنیو نہٕ آب ژےٚ کیُتھ، مےٚ نہ بَنیو نہٕ آب ژےٚ کیُتھ۔ مگر کَم نیرٕ کٔرۍ، کَم نیرٕ کٔرۍ پوٚترٕ مٲلۍ۔ مےٚ چھِ یقیٖن پرٛٮ۪تھ پوٚترٕ مولا، پرٛٮ۪تھ پوٚترٕ مولا کٔرِتھ کَرِ۔ ہے نیرٕ کٔرۍ اِمام حُسینَس سۭتۍ۔ اَدٕ پانے مزارس سو بخلد ما۔